السلام عليكم ورحمة الله وبركاته. چی سورة الأعلى ست شیتم سور چی 87 ات اندر چی تروح نمبر آیت أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ثم لا يموت فيها ولا يحيا قد أفلح من تزكى وذكر اسم ربه فصلى Pat konmuş eşi. Yüzün Allah Teala'nın farmu Resulullah sallallahu aleyhi ve sellemiz pas görüyordu nesiyet. Agar nafa di nesiyet karmı. Yani garız şey ki her ikisi şey nesiyet karın. Pat kas di nafa yani temiz kusiş nesiyet di nafa temi edbar kayri. یہ چھ مراد ہو چیز کی چیز پر میں پات کن تم کہ اس ونو نصیحت چھن کرنی اگر انسانس تاریخ فکر خبر دیا نفع نہ دیا پت کری نا امید تھو نفع دن اور نصیحت چھ روزن کران اللہ تعالیٰ فرمو سید ذکر مائیں یکشا ان قریب رٹ نصیحت سو یس کھوچان آس امس خوف آس اللہ تعالیٰ سن تو سہ رٹ نصیحت ام پتہ وچ اس کت تہ اللہ تعالیٰ فرمو و یتجنبہ الاشقا بے دور روز اجتناب کرے امنش یعنی نصیحت یس امنش روز دور سو یس ساروی کھت بد بخت آس اور حقیقت تی کیاز کہ یل انسان سنی یس زن یہ اللہ تعالیٰ ہن یہ کلام سوز یہ قرآن کورن رسول اللہ صلی اللہ علیہ وسلم پہ نازل تو اس وچان کہ اگر امنش واقعی دور رود ام نصیحت نش کان تمس ہو بد بخت چھن کان کیازکہ تر وجہ یہ ساروی کھت سٹھا نیک بختی اگر اکس انسانس اخرت حاصل گس اور تم خطر یہ کتاب تم خطر نصیحت اس رسول اللہ صلی اللہ علیہ وسلم کران ویتن فرموک و یتجنبہ الاشقی بے دور روز ام نش یعنی نصیحت نش روز دور سو یہ ساروی کھت بد بخت آس الذی یصلی النار الکبری سو یس وس بڑس نارس یعنی جہنمس اندر وس ام پتہ اللہ تعالیٰ فرموان اتن ثم لا يموت فيها ولا يحيى ام پت اسی یعنی ساری خود بد وقت چ اسی نصیحت نش رو دور تو یوزن ویسے ات بڑس نارس اندر تم پت ام سس حالت کیا گشت نارس اندر ثم تم پت لا يموت فيها یہ مرنا ات منز کی چونکہ یہ پتا اگر ایکس انسانس دنیا اس منز باسان چ کا مصیبت کا مشکل امج باسان شاید موت ستی گسی ختم مگر مسلہ چھ کات یہ کہ یس زن اخرتس اندر ات نارس اندر بڑس نارس اندر وس یہ شخص یس ساری کھت بد بخت آس تو یہ مر نہ ات مز کہ موت یہ امس کی ات مز گو امس کلیتن تہ ہیک نی امس کن اند یہ نارک عذاب ختم گسیت کی اش طرح فکر اتن یعنی امس روزن تو روزن ات مز امس یہ موت کی لا یموت فیہا مر نہ ات مز یہ کی والا یہ یا بے روز زندگی کی تو کیا مطلب گو یہ زندہ روز یہ عذاب کھی مراد چھ کہ یت ون ہو واقعی زندگی گزارن تہ زندگی گزارنی کیازہ کہ امس خطر اس عذاب اتہ آس سہ گئی نہ کان زندگی کی تی مراد والا یہ یا بے روز زندگی کی گو مراد چھ کہ موت سہ ما ترہ امس فکر انسانس تہ بچہ بہ نار نش اگر موت ہی یہ ہے مگر یہ اس نہ سہ کی امس روزن ہمیشہ ہمیشہ اتن اگر یہ اس واقعی کافر مشرق اس منافق اس اور اس ام سن زندگی آس یہ آس تنگ زندگی سٹھا تت ون اللہ تعالیٰ والا یہ یا بے روزنی زندگی ام پت اللہ تعالیٰ فرمان قد افلح من تزکا بتحقیق یعنی یقینی کامیاب گو سو اس پاک گو من تزکا اس پاک گو یہ پتہ کہ کامیاب سو اس پاک گو
یم پن نفس پاک کور کم نش پاک کر کفر نش امس پاک گسن کم نش کفر نش امس پاک گسن شرک نش امس پاک گسن نفاق نش امس پاک گسن غلط عقائدوں نش گو ام ساری چیز یم زن امس امس تراو امس پن پان پاک کر ایمان ان ادے گسی پاک گوتن آو قد افلح من تزکا بتا کی کامیاب گو سو فلاح پوتین من تزکا اس پاک گو گو توے چھ لازمن اگر یعنی شخص اک انسان وسان چھ کامیاب گسن تیل چھ لازمن امس پاک گسن اور یون اس کی پاک کمو کمو چیزوں نش امس گسن کیازی اگر کفر آسس انکار آسس سد دی نے امس پاک گسن کی تیل تہ امس جہنم ابدن ابدا اگر امس اندر شرک اس یہ شرک درا ژول نہ امس مز کی تیل تہ گو نی پاک کی رود نا پاک اتھے پاٹ اگر امس نفاق اس تیل تہ رود نا پاک کی گو امس یا تم شرک یا عقائد غلط عقائد یمو سۭتۍ روزی نہ مسلمان کی گو یہ گو نہ پاک تیل کی تو یتن وچھان چھ قد افلح من تزکا بتا کی کامیاب گو سو یس پاک گو امہ پتہ وچھان چھ اللہ تعالیٰ فرمان وَذَكَ رَسْمَ رَبِّهِ فَصَلَّا بے کری یاد یہ پنس رب سننا یعنی یہی پنس رب سننا کامیاب گو سو اس پاک گو بے ہے پنس رب سننا مراد چھ اتھائے اللہ تعالیٰ سے یاد ہر ہمیش تمہیں سیت کری تسن احکامات آنی بجا تیلے تیم تسن محارم یعنی منح کرمی چیز تیلے تی رکی تمونش گو یتن ونک وزکا رسما اللہ تعالیٰ فرمان بے ام کیا کور یعنی کامیاب گو یقینی سو ام یس پاک گو وزکا رسما ربہ بے ہتن پنس رب سن ناو کورن ذکر پنس رب سن ناو فصلا پس پرن نماز اتیش تران فکری کہ اخ شخص ام اون ایمان ام چھن پن ام نفس مز شرک کفر نفاق ام ساری چیز کڑی یہ گو پاک ام ہت پنس رب سن ناو مگر پتہ یہ فصل لا پس پر نماز اچھ تران فکر واقعی یعنی یہ نماز ہن قیمت نماز ہن قیمت کوتا امی قدر قیمت کوتا کہ اتن تم اللہ تعالیٰ کامیابی سے اہم یہ چیز کہ یہ پہ نماز عبادات امس کرنے فرائض امس کرنے مگر ات آو نماز ہن ذکر اللہ تعالیٰ فصل لا پس یہ پہ کیا نماز ام سات تش تران فکر توہ اسلام اندر چھ تصور کن جائے نماز ور ہک مسلمان یہ تصور کن جائے توہ تم وچان صحابن ہند دور اس صحابن دورس من تس ممکن یہ کھانا پڑھ نماز کی اگر کھانا نماز پڑھ تس سمجھان فوراً منافق آ تم تران فکر مگر یتن ونکس ازکس یت دورس مجھ تران فکر کہ مسلمانس کوتا یقین مکلو امس تو ام سن یہ اصل اس نماز بہترین یہ عبادت اللہ تعالیٰ تھمت اس یتھ مز یہ بار بار پنس ربس یاد کران یتھ مز بار بار پنس ربس یہ منگان تو مگر ام سن یہ ضائع کرتھ ونکن انسان نماز تھی گو اس یہ تیش یعنی قرآن ونمت یہ خلف امن بعد ہم خلفن ادا الصلاح یعنی پت امن اصل لوک ہم انبیاء علیہ السلام پت پت وار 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 آئے پت اللہ تعالیٰ فرمان بل تؤثرون الحیات الدنیا بلکہ تُہ ہسا چھو ترجیح دیوان آثر یؤثر چھ فعل یہ گو اثر انداز بناون ترجیح دیون اللہ تعالیٰ فرمان بل تؤثرون الحیات الدنیا بلکہ تُہ چھو ترجیح دیوان دنیاوی زندگی والآخرت خیر و ابقی بے یعنی حالانکہ آخرت چھ بہترین بے باقی روزن واش یعنی دنیاوی زندگی ختم گس مگر انسان کیا چھ اللہ تعالیٰ ون بلکہ کیا گسان چھ بلکہ تو ہسا چھ دیوان ترجیح دنیاوی زندگی حالانکہ آخرت اس چھ سوئی چھ بہتر بے چھ سوئی باقی روزن واش یعنی مراد چھ کہ یہ دنیاوی زندگی چھ فانی چھ مکمل نہ اور امہ پتہ آخرت زندگی انسانس ہمیشہ ہمیشہ سوئی چھ باقی روزن واج اس اللہ تعالیٰ ون بل تؤثرون الحیات الدنیا
ایچ ایم سے طرح فکر کی یوز دنیا بھی زندگی ترجیح ہیوان چھ دن یہ کیش انسانس کامیابی نش کرنا پات یہ انسانس پت پاک گچھے یہ ایم نش یعنی شن پاک ہکا گچھت کے یہ ایم سے انسانس یوش یوز دنیا زندگی یوش چھ دنیا بھی زندگی ا ترجیح دین چھ یوش وری خسارس انسانس پاو تو حالانکہ یہ پتہ کہ یوس آخرت چھ سوچ بہتر سوچ باقی روزن واجن تیل کیا یہ چیز کہ دنیا زندگی ترجیح دین ییل کہ پتہ چھ آخرت یہ باقی روزن واجن ایم خطر وچھان چھ اس قرآنس اندر چھ وارہن جائن یوس دنیاوی زندگی چھ امچ ناپائیداری آمس بیان کر اور امچ حقیقت آمس بیان کر اگر اس سنو کہ اس تو یس مے ون پات کن تو یس سور چھ یہ چونکہ جمعہ نماز اندر اس رسول اللہ صلی اللہ علیہ وسلم پڑھان یہ بوڑ بار واز تکیازی اس یعنی امام پر جمعہس اندر بڑ بڑ قرات کرے پتہ بوج پتہ کن مقتدی پتہ ام ساتھ یہ چیز بوج قد افلح من تزکا وذکر اسم ربہ فصلى پتہ بوج بل تؤثرون الحیات الدنیا یعنی اللہ تعالیٰ ونان بلکہ تو ترجیح دیوان دنیاوی زندگی ول آخرت خیر و ابقا آخرت چھ بہتر تو بیٚیہِ باقی روزن واجن ییٚلہِ یہِ مُقتدی بوزِ ییٚلہِ یہِ امام پَرِ قُدرتی کَتھ چھِ یہِ چھِ سارنٕے خٲطرٕ نصیٖحت اَتٮ۪ن گژھان کہِ دُنیٲوی زندگی کیٛازِ دِمو أسۍ ترجیح ٲخرتَس پٮ۪ٹھ یہِ کوتاہ تیوٗت چھُ دُنیٲوی زندگی کۭژاہ چھُ تیوٗت پایدار کہِ أسۍ دِمو اَتھ ترجیح حالانکہِ ترجیح گژھِ اِنسان تٔتھۍ دیُن یُس پایدار آسہِ یُس باقی روزن وول آسہِ چوٗنٛکہِ آخرت چھِ بہتر تہٕ بیٚیہِ چھِ ٲخرتٕے باقی روزن وول تیٚلہِ کیٛازِ دِمو دُنیٲوی زندگی کیٛاہ ترجیح اَتھ وٕچھان چھِ أسۍ قرآنَس اندر واریاہَن جایَن أسۍ چھِ وٕچھان قرآنَس اندر اگر أسۍ نِمو ترٛیِم سوٗر سوٗرتُ آلِ عمران اَتھ اندر وٕچھان چھِ أسۍ اَتھ ترٛیٚمِس سوٗرَس اندر اَتٮ۪ن وٕچھان چھِ واضح طور یعنی اللہ تعالیٰ وَنان أمۍ دُنیٲوی زندگی ہِنٛز حقیٖقت ییٚلہِ أسۍ وٕچھان چھِ سوٗرتُ آلِ عمران ترٛیٚیِم سوٗرٕ اَتھ منٛز وٕچھان چھِ أسۍ 14 نمبر آیت اَتٮ۪ن چھِ اللہ تعالیٰ فرمان زُیِّنَ لِلنَّاسِ حُبُّ الشَّهَوَاتِ مِنَ النِّسَاءِ وَالْبَنِينَ وَالْقَنَاطِيرِ الْمُقَنطَرَةِ اللہ تعالیٰ وَنان مُزَیِّن آیہِ کَرنہٕ چَمکاونہٕ آیہِ لُکَن ہٕنٛدِ خٲطرٕ خوٲہِشاتَن ہُنٛد محبت تِم کٕم خوٲہِشات چھِ مِنَ النِّساء زَنٮ۪ن ہٕنٛز یعنی اِنسانَس مَردَس فِطرَتَس منٛز یہِ چیٖز چھِ زَنہِ ہٕنٛز رغبت اللہ تعالیٰ وَنان یہِ ہَسا آیہِ مُزَیِّن کَرنہٕ یہِ آیہِ مُزَیِّن کَرنہٕ لُکَن ہٕنٛدِ خٲطرٕ چَمکاونہٕ آیہِ خوٲہِشاتَن ہُنٛد محبت زَنیو منٛز وَل بَنیٖن بیٚیہِ لٔڑکہٕ یعنی اِنسان یَژھان چھِ لٔڑکہٕ گژھن آسٕنۍ اولاد گژھن آسٕنۍ یہِ ہسا آو مُزعین کَرنہٕ چَمکاوُن وَل قناطیٖر المُقَنطَرۃ مِنَ الذَّهَبِ وَالْفِضَّۃ بیٚیہِ ڈیرَن ہٕنٛدۍ ڈیر ڈیرَن ہٕنٛدۍ ڈیر سۄنٕکۍ تہٕ بیٚیہِ چاندِ ہِنٛدۍ یعنی اِنسان یُس زَن چھِ نفسَس اَندَر فِطرَتَس اَندَر چھِ یِہوٚے وٕچھنہٕ یِوان کہِ یعنی یہِ چھِ کَران پَسنٛد یِم أمِس چھِ چَمکاونہٕ آمٕتۍ یِم سۄنہٕ سٕنٛدۍ تہٕ بیٚیہِ چاندِ ہِنٛدۍ ڈیر یعنی مال وَل خۄیلِل مُصَوَمہ بیٚیہِ کٕم خوٲہِشاتو منٛز کُس چیٖز چھِ بیٛاکھ چیٖز تہِ نِشاندار بہتریٖن گُرۍ یعنی بہتریٖن سَوٲرۍ گٔژھ آسٕنۍ یہِ تہِ چھِ آمُت مُزعین کَرنہٕ چَمکاونہٕ آمُت وَل اَن آمہِ وَل ہَرس بیٚیہِ چاروٲے تہٕ بیٚیہِ کھیتی مُراد کیٛاہ چھُ مُراد چھِ یِہوٚے مال کیٛازِ تَتھ وقتَس منٛز مال آسان أمِس چاروٲے زیادٕ آسان مال آسان ییٚمِس زَن زیادٕ زٔمیٖن کھیتی آسہِ ہے سُہ اوس آسان مال گوٚو اَمِکۍ یِم خوٲہِشات چھِ یِم ہَسا آیہِ لُکَن ہٕنٛدِ خٲطرٕ کَرنہٕ مُزعین چَمکاونہٕ آو اونے اُہُنٛد محبت مگر اللہ تعالیٰ اَتھ سٲرسٕے وَنان چاہے یِم زَنہِ چھِ خانٛدارنہِ چاہے یِم اولاد لٔڑکہٕ چھِ چاہے یِم سۄنَن تہٕ چاندِ ہٕنٛدۍ ڈیر چھِ چاہے یِم بہتریٖن سَوٲرۍ چھِ چاہے یِم یعنی أمِس چاروٲے کھِل چھِ چاہے أمِس زٔمیٖن کھیتی چھِ اللہ تعالیٰ سٲرسٕے وَنان یُس یہِ چَمکاونہٕ أمِس آو چَمکاونہٕ کیٛازِ آو اِمتِحان چھُنہٕ أمِس اَپٲری اِمتِحان چھُ اَپٲری أمِس کیٛازِ یُس یہِ چَمکاونہٕ آو اَتھ کُن ہیٚکہِ اِنسان بازے مُتوجہ گٔژھِتھ یہِ لَگہِ أتھۍ کُنُے أمِس گژھِ ٲخرت مٔشِتھ اللہ تعالیٰ یِمَن سارنٕے نعمتَن سارنٕے چیٖزَن وَنان دَپان ذالِکَ مَتَاعُ الْحَیاتِ الدُّنیا یہِ ہَسا چھُ دُنیٲوی زِندگی ہُنٛد فٲیدُک چیٖزا متاع یعنی یِم سٲری چیٖز چھِ دُنیاوی زِندگی ہُنٛد فٲیدُک چیٖز مگر اللہ تعالیٰ وَنان وَاللّٰهُ عِنْدَهُ حُسْنُ الْمَآب بیٚیہِ اللہ تعالیٰ یُس چھُ تَس نِش چھِ بہتریٖن لوٹنٕچ جاے بہتریٖن لوٹُن یعنی اگر ٲخرت وٕچھو یِہوٚے چھِ بہتر أتھی گژھِ اِنسان ترجیح دیُن یہِ چھِ ٹھیٖک دُنیا چھِ ضٔروٗرتہٕ مُطٲبِق اِنسانَس کَرُن یہِ اِنسانَس ضٔروٗرت چھِ تہِ چھِ أمِس یہِ چھِ پَتہ اِنسان چھِ یہِ روزِ کُنہِ جایہِ منٛز
یہ پتہ کہ اگر أمِس سوٲرۍ آسہِ کُنہِ جایہِ پَکہِ یہِ گژھِ سوارِ اگر أمِس پَلو لاگُن چھُ یہِ لاگہِ مطلب یِم ضروٗرت أمِس چھِ تِمَے کَرِ یہِ مگر وٕچھُن چھُ یہِ کیازِ دِی دُنیٲوی زِندگی ترجیح ٲخرتَس یعنی اگر ضروٗرتَس تُہۍ أکِس اِنسانَس دُنیٲوی زِندگی آسہِ ضروٗرتہٕ مُطٲبِق توٚتُے چھُنہٕ حرج کینٛہہ مگر مَسلہٕ چھِ کَتھ یہِ کہِ دُنیٲوی زِندگی ترجیح دِنۍ ٲخرتَس پٮ۪ٹھ یہِ چھُ مُصیٖبت گوٚو تی وَنان اللہ تعالیٰ وَاللہُ عِندَہُ حُسنُ المآب یُس لوٹُن بہتریٖن لوٹُن چھُ سُہ کَس نِش یعنی بہتریٖن لوٹنٕچ جاے سُہ چھُ اللہ تعالیٰ ہَس نِش یعنی جنت یُس چھُ سُے چھُ اَصلی بہتریٖن اللہ تعالیٰ تِم تی وَنان دَپان کُل یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ فرمٲیِو آ نبی اُکُم بہِ خیرِ مِن ذالِکُم یہِ چھُ کِتھ پٲٹھۍ چھُ اللہ تعالیٰ وَنان دَپان چھُ یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ فرمٲیِو کیٛاہ بہٕ دِموا تۄہہِ خبر یُس اَمہِ کھۄتہٕ بہتر چھِ یُس یہِ وَننُک انداز چھُ کیٛاہ بہٕ دِموا تۄہہِ خبر تَمِچ یُس زَن اَمہِ کھۄتہٕ بہتر چھِ یہِ انداز چھُ وَنان کہِ اَصلی یُس بہتر چھُ تَتھٕے گژھِ اِنسان ترجیح دِنۍ وۄنۍ فرماوان اَتٮ۪ن اللہ تعالیٰ للذین تقوا عند ربہم تِمن ہِنٛدِ خٲطرٕ یِم پرہیزگار چھِ پرہیزگٲری کیٛاہ چھِ پرہیزگٲری چھُنہٕ اِنسان بَنایہِ ظٲہِر دَپہِ بَس لُکَن باسہِ پرہیزگار پرہیزگٲری اگر وٕچھِنۍ آسہِ کہِ کانٛہہ شخص چھا پرہیزگار یہِ گژھِ وٕچھُن اللہ تعالیٰ سٕنٛدۍ احکامات کۭتیاہ چھِ یہِ بَجا اَنان یعنی یِم اللہ تعالیٰ ہَن حُکُم دِتۍ تِم کۭتیاہ چھِ یہِ کَران اور یَتھ اللہ تعالیٰ ہَن منع کوٚر تَمہِ نِش کوتاہ چھُ یہِ دوٗر روزان تَمے سۭتۍ نَنہِ أمۍ سٕنٛز پرہیزگٲری کۭژاہ چھِ گوٚو اللہ تعالیٰ وَنان للذی نتقوا بیٚیہِ چھِ تِمَن ہِنٛدِ خٲطرٕ یِمو زَن پرہیزگٲری اِختیار کوٚر عند ربہم تِمَن ہِنٛدِ خٲطرٕ چھِ أہٕنٛدِس رۄبَس نِش جَنّاتٗن تَجری مِن تَحتِہا الأَنہار تِم باغات یِمَن بُنۍ کِنۍ نہر وَسان چھِ خالدیٖن فیٖہا یِم روزَن ہمیشہٕ ہمیشہٕ یِمَن منٛز گوٚو اَتہِ ووٚن اللہ تعالیٰ ہَن یِمَن دُنیٲوی یِم نعمتہٕ چھِ یِمَن بَدَل ووٚن اللہ تعالیٰ ہَن بہتریٖن کیٛاہ چھِ اللہ تعالیٰ ہَن جنت ووٚن یَتھ بُنۍ کِنۍ نہر وَسان یَتھ منٛز ہمیشہٕ روزَن یِم جنتی گوٚو یِتُے یوت نہٕ کیٚنٛہہ پٮ۪ٹھ کَنۍ اوس زَنٮ۪ن ہُنٛد معاملہٕ ییٚتٮ۪ن ووٚن اللہ تعالیٰ ہَن وَ اَزواج مُطہرا بیٚیہِ آسَن یِمَن پرہیزگارَن ہِنٛدِ خٲطرٕ یِمَن ہِنٛدِ خٲطرٕ آسَن پاک زَنہِ پاک جورِ جورٕ وَرِدوان مِن اللہ بیٚیہِ آسٮ۪کھ اللہ تعالیٰ سٕنٛدِ طرفہٕ رضامٔنٛدی اللہ تعالیٰ فرمو وَاللہُ بَصیٖرٌ بِالعِباد بیٚیہِ اللہ تعالیٰ چھُ سٮ۪ٹھاہ وٕچھَن وول بَندَن گوٚو وَنُن چھُ غرض چیٖز اور پَتہٕ کٔر اللہ تعالیٰ ہَن یِمَن نیک لُکَن ہٕنٛز ذِکِر تہِ یِم کٕم چھِ الَّذِینَ یَقُولُونَ یِم وَنان چھِ رَبَّنَا اِنَّنَا آمَنَّا اے سانہِ رۄبہٕ بے شَک اَسہِ اوٚنُے ایٖمان فَغْفِرْ لَنَا ذُنُوبَنَا پَس مَغفِرَت کَر تہٕ سانہِ خٲطرٕ سانٮ۪ن گۄنہَن وَقِنا عَذابَن نار بیٚیہِ بَچاو تہٕ اَسہِ نارٕ کہِ عذاب نِش پَتہٕ ووٚن اللہ تعالیٰ ہَن صِفت تہِ الصابِریٖن یِم چھِ صبر کَرَن وٲلۍ آسان دُنیاہَس منٛز صبر کَرُن اگر دیٖنَس پٮ۪ٹھ روزُن چھُ تیٚلہِ چھُ صبر ضروٗری کَرُن دُنیٲوی نعمتہٕ چھِ بُتھ اِنسانَس ہاوان یِم ہاوان دُنیٲوی نعمتَن چھِ مَزٕ یِوان یی کیٛازِ یِم چھِ آمژٕے یِم نعمتہٕ اَمے خٲطرٕ بَناونہٕ تاکہِ اِنسان گژھِ اَتھ کُن مرغوب یعنی یہِ گژھِ اَتھ کُن أسۍ وَنو راغِب یِم چیٖز بَنَن مرغوب اِنسان گژھِ راغِب یِمَن کُن گوٚو وَنُن چھُ کہِ اَتٮ۪ن چھُ صبر کَرُن حَقَس پٮ۪ٹھ روزنَس چھُ صبر کَرُن پٔزِس پٮ۪ٹھ روزنَس چھُ صبر کَرُن اللہ تعالیٰ وَنان الصابِریٖن یِم چھِ صبر کَرَن وٲلۍ والصادِقیٖن بیٚیہِ کیٛاہ پٔزۍ وَنَن وٲلۍ یِم چھِ پوٚز وَنَن وٲلۍ والقانِتِیٖن بیٚیہِ چھِ یِم فرما بردار والمُنفِقِیٖن بیٚیہِ چھِ یِم خرچاوان یعنی یِم چھِ اللہ تعالیٰ سُنٛد مال یُس زَن اللہ تعالیٰ ہَن دیُتمُت چھُ تَمہِ منٛز خرچاوان اللہ تعالیٰ سٕنٛدٮ۪ن وَتَن والمُستغفِریٖنَ بِالاسحار بیٚیہِ چھِ یِم اِستِغفار آسان کَران سحر کہِ وقت یعنی یُس رٲژ سُنٛد ٲخری پہر چھِ تَمہِ ساتہٕ چھِ یِم اِستِغفار آسان کَران وَنُن چھُ غرض اَتٮ۪ن ییٚمہِ ساتہٕ یہِ وٕچھان چھِ اَتہِ چھِ تَران فِکرِ دُنیٲوی زِندگی ہِنٛز حقیٖقتہ کۭژاہ چھِ یعنی اللہ تعالیٰ ہَس نِش کیٛاہ وَزنا چھِ اَتھ اَمہِ پَتہٕ وٕچھان چھِ أسۍ دٔہِم سوٗر چھُ سوٗرت یوٗنُس تَتٮ۪ن تہِ چھِ اللہ تعالیٰ دُنیٲوی زِندگی مُتعلِق وَنان یہِ چھُ دٔہِم سوٗر چھُ سوٗرت یوٗنُس اَتھ منٛز وٕچھان چھِ أسۍ 24 نمبر آیت اللہ تعالیٰ اَتٮ۪ن فرماوان اَتٮ۪ن چھِ اللہ تعالیٰ مِثال دِوان دُنیٲوی زِندگی ہِنٛز یعنی اَمِچ حقیٖقت کیٛاہ چھِ اِنما مثل الحیات الدنیا اللہ تعالیٰ وَنان ہے بے شک ہسا چھُ دُنیٲوی زِندگی ہِنٛز مِثال کما اِن انزلناہُ من السماء یہِ ہسا چھِ تَمہِ آبٕکۍ پٲٹھۍ یُس اَسہِ نٲزِل کوٚر کَمہِ آسمان کہِ طرفہٕ یعنی بٲرشہِ ہِنٛدۍ پٲٹھۍ دُنیٲوی زِندگی دوٚپُکھ أمۍ سٕنٛز اَمِچ مِثال چھِ تَمہِ آبٕکۍ پٲٹھۍ یُس زَن اَسہِ نٲزِل کوٚر آسمان کہِ طرفہٕ پھکھ تَلت بِہی نبات الارض پَس اَمہِ سۭتۍ چھِ خلط مَلط گژھان زٔمیٖن کٮ۪ن یِمَن کُلٮ۪ن کَٹٮ۪ن مِما یہِ عقُل الناس تَمہِ منٛز یہِ لُکھ کھٮ۪وان چھِ وَلہٕ اَن عام بیٚیہِ چاروٲے کھٮ۪وان چھِ مُراد گوٚو اَمہِ آبہٕ ذٔریعہٕ یُس یہِ آسمان طرفہٕ وَسان چھِ اَمہِ ذٔریعہٕ چھِ یِم کُلۍ کٔٹۍ کھَسان یِہوٚے چھِ غذا بَنان اِنسان ہُنٛد یِہوٚے بَنان چھِ چاروایَن ہُنٛد غذا
مگر اللہ تعالیٰ ونان حتی اذا اخذت الارض زخرفها یوتین پتی زمین رٹان چھ پنن چمک زینت وزینت زخرف تش مراد یعنی چمک وزینت بیش مزین گسان چمکان چھ زمین وظن اهلها بیش گمان گسان امکن لوکن زمین ہن پٹھم لوک آسان چھ انہم قادرون علیہا بیشک ہم چھت پٹھ قدرت تھاوان وئی یعنی بو کھوتی رزق باقی چیز اتھ پٹھ چھ اس قدرت یعنی اس کو کیت کرت کھات چھ اللہ تعالیٰ ونان اتاہا امرنا آو اتسون حکم لیلن او نہارا رات کسیا دولی فجعلناہا حسیدن پس یہ فصل وصل اس کھچا ہے یہ بنو اس کیا آت کر اس کٹر کعلم تگنا بالامز گویا کہ زن اوسی نی رات یہ فصل اللہ تعالیٰ ونان کذالک اتھائی پویٹ نفصل الآیات اتھائی پویٹ تفصیل کنا بیان آیاتن ہنز لکومی یتفکرون یہ تت قوم اس خطر یم تفکر گور آسن کرا تو ام پت اللہ تعالیٰ ونان دپن واللہ یدعو الی دار السلام بے اللہ تعالیٰ چھو تہ بلاوان سلامتی ہندس گرس کو یعنی آخرت کو اتن وچان چھ اللہ تعالیٰ مثال ام مطلب گو اگر اس آمت چھ دنیاس من سون روح آو جسم بنیو ات جسمس من ژاو یہ ام بارشی ہند پٹھ مگر پتہ چھ انسان چست گسان ات پٹھ یہ فصل وصل گسان چھ بارش سے چست اتھے پٹھ انسان بڑا بڑا روزان یہ روح چھ ات جسمس من روزان یہ چھ لکٹ بچہ پتہ بوڑ جوان گسان امس باسان انسانس بس بنوس بہ قدرت چھ مے کی چمکیا سوری کی مگر ات من چھ امس یہ کن سات موت یہ آو زن چھ یہ آسن یہ انسان وہ کت پٹھ سمجھو اللہ تعالیٰ ن تچن کور چھ فصل ام سچ سمجھ یہ کہ ات گسان تھے پٹھ گس تیل یت توے چھ انسان یل سانی دنیاوی زندگی حقیقت کس آشی یہ اللہ تعالیٰ من آیاتن من سمجھاوان قرآنس من واریاہن جائن اتھے پٹھ اگر اس وچھو یس زن سورۃ الکہف چھ یم سات سورۃ الکہف وچان چھ اردہم سور ات من چھ اس 15 نمبر آیت اتن تہ چھ اللہ تعالیٰ دنیاوی زندگی ہنز یعنی حقیقت ونان حقیقت کران بیان توے وچھو تہ نچ وچھان ہر جمعہ دو چھ پران اکثر مسلمان چھ پران سورۃ الکہف سورۃ الکہف چھ پران مگر دنیاوی زندگی ہند فکر تران کہ یہ کہ یہ دنیاوی زندگی ہند مثال ات سورۃ الکہفس من اللہ تعالیٰ یہ کیا دلیل چھ ات کیا گسان پتہ یہ مال یم شر یہ کیا زنا چھ اصل کیا اس میں کرن سہ گوس ات ترن فکر یہ ماشہ سورۃ الکہف صرف بس تھا پن جائے یہ چنتا پان انسان بس اتر ثواب مگر ثواب چھ ٹھیک اللہ تعالیٰ دی ثواب مگر یہ اللہ تعالیٰ سن کلام یہ سمجھن تہ کہ اتن وچان چھ اسم سات سورۃ الکہفس من وچان چھ 15 نمبر آیت اللہ تعالیٰ ونان ودرب لہم مثل الحیات الدنیا یا رسول اللہ صلی اللہ علیہ وسلم بے تھی دیو امن مثال دنیاوی زندگی ہن یعنی امن سمجھایو دنیاوی زندگی ہن مثال یہ ہسا چھ کما ان انزلناہ من السما یہ آبک پٹھ اس نازل کور آسمان کی طرف یعنی بارشی ہند پٹھ فختلط بہ نبات الارض پس رلیو ام سیت یعنی زمین ہند ام کل کٹ یعنی کھت ام کل کٹ ام سیت فاصبح حشیما پس پتہ بنیو یہ کیا یہ بنیو پتہ ترش گس یعنی تہ گو مراد یہ اس تازہ اس یہ گاس واس باقی یہ پت ہک کرہنیار پھورس ات بنو ترش گاس تاز روح ریا ات چھ بڑاواں پت ہوا یعنی تیوت چھ یہ گاس ترش پتہ گسان ختم ات چھ ہوا تلان تھوت نوان وڑائی اللہ تعالیٰ ونان وکان اللہ علی کل شیء مقتدرا بے اللہ تعالیٰ چھ ہر چیز پٹھ سٹھا قدرت تھا یعنی غرض چھ کہ دنیاوی زندگی اگر چھ اللہ تعالیٰ ہیکن نت اس ونکینس زندہ ونکینس چھ شاخ کھسا کیا پتہ کھسا بیس گٲنٹہ کھسا نہ کھسا کیا پتہ چھ پگہ آسمان نہ آسمان موت زن پیو بتھ یعنی امہ گاسکی پٹھ زن گو ات پٹھ ہوا ات وڑاوان چھ انسان مکلو اللہ تعالیٰ چھ قدرت ات پٹھ گو انسان سمجھے ہے یہ دنیاوی زندگی کچا حقیقت چھ امہ پتہ ون اللہ تعالیٰ المال والبنون زینۃ الحیات الدنیا اللہ تعالیٰ ون مال تہ بیئی لڑکہ یم ہسا چھ دنیاوی زندگی ہن زینت مگر سوتی ون اللہ تعالیٰ والباقیات الصالحات خیر عند ربک یہ وچھو تھی اللہ تعالیٰ چھ ونان کہ مال گژھ نہ تہ آسن اللہ تعالیٰ چھ کن جائے ونان کہ شر گژھن نہ تہ آسن یہ چھ تی ہم چھ مگر دنیاوی زندگی ہن زینت چھ چم چھ مگر اصل کیا اس کم خطر چھ اصلی ترجیح چھن دین دنیاوی زندگی کی دنیاوی زندگی ہن ات زینتس من چھ پھسن کی ام مال ذریعہ امن شر ہن ذریعہ چھ پھسن کی آخرت پنن چھ تباہ کرن کی اللہ تعالیٰ ون اتن یہ والباقیات الصالحات تو صالحات یم زن چھ تم چھ باقیات یعنی تمے روزن باقی یم زن باقی روزن اعمال چھ تم کم چیز الصالحات یعنی یم زن باقی روزن ول چھ صالح اعمال خیر عند ربک ثوابن بہترین چھ ام چینس ربس نش ثواب کے اعتبار بدلے کے اعتبار
ve kayrun amala be behtirin çim ümid ki edibarit. Bu vanun çi garız ahçiyiz ki aytaran fikri ki agarçi mal, agarçi şuri dünya vizindeki ziyanet çi. Magar insan geç buçun ki itpadat kulis gasan çi bana potusi kya yani bana çi sur or tempa çi vada maa thava. İthay poşi dünya vizindeki var khatam gasan. Rahatın ez dahver, pat gayi vuh, pat gayi trıh, pat satji, pan sa şehr, payuşun laga insanız. Yine insan kapırışı bada bırakın. Suyku te penin bızargan insanın te prisitimizin umar resitçe, te büktü yuvayın to dünya evi zindagi kota time durutay. Tamam da ben aş taran fikri eşit rahatın lakı. Bu aş taran fikri yel tamam ye başa aş de kesi. Eş git parçı penis pana samca bas aş gays nişay edi. Bu tava işi şi mal çi, şuur çi, dünya evi zindagi ziyanet Allah ta'nın mun, tiyek şi ziyanet çi. Yani insanın under çi kesi mal yehi kimse tveri ne kaim kirit, khır kirit. De bir avlad asans tam olsa, eğer soyla asans tam rojus can rojus patkin, yani sadece yar ya rojus patkin, dünya bir zindeki hizyen açı, magar imtihan tiş. Asıl ki aşe, baki rojun var çiğiz işte, tamay yemzan soyla amal. Asıl ki tavay insan di akırta starji, tuhun Allah talan ki maşo beter. Bu tavay işi ak insan, yani ak insan var sano iş, agar iş sano var, aşi samuj amkatin iş samuj inşallah zoru. Öş müşan empat agar iş sano. Öş bu şan ütün yu dünyevi zindegin hakikat Allah Teala vanan satvan zihim surçu suratul hadid. İmsat satvan zah nabar surçu surçu ahmul şan şeys suratul hadid. Ahmul şan şeys ayet nabar vuh. Ahmul şan Allah Teala dünyevi zindegin ziyye hakikat taran fik. Allah Teala vanan iye alamu. Allah Teala vanan tuh zini. Şu kit parçı Allah Teala vanan. İye alamu. Zinyusa. Annamal hayatu dünya. Beşik dünyevi zindagi yusçu laibun ve lahvun yasa çu keel gündün çuy. Bey ve lahvun bey tamash yani bu çun nazar. Yani esmona ütpört ki gündes mızkiyaş insanız takan cism. Tamash vüçnes mızkiyaş zihin gatsan ağır. Agar at kaşırız mızdarcam vüçpü ütpört karo temin matta go Allah talamına zinyusa dünyevi zindagi çu beşik cismu kya thakavat yani yatmız thaki cism bey bey kiyo demaguk ağır yar. Yani insan susuna demag ağır. İnsan susuna panın cüsüm kaimin maz hapayrı pa çanani cüs. İthay pa demag rozan ağır at dünya sık. Allah Teala vana dünyevi zindagi zini utu işu yi. Ve zinatun beşu zinati. Cam. Ve tafakhurum baynakum. Bey panuvin tuh kariu fakir ti işu yi. Yani çinan bir şansı eskiz dünya sık. Ah karan fakir buçsa meşir çeşini iki. Ve ah karan bir kis buç meşir çeşini iki. Bu şey öyle zeyset diye bana öyle şey ameli diye mahiyet. Yani ak insan karan tüm kaimi tüm çiğiz anan insan basan ki bas baki onu pek bu fakir karan. Yani baki vanan me bu şey kya kya çiğiz açız. Bu şey küt küt çiğiz zabardast. Bu Allah Teala bana dünyevi zindagi çoğu iyi. Ve tafakurum bayna. Yani şu fakir apsi tahi darmiyan üstü gayu. Ve takasurun fil anval. Beydepe Allah Teala ve takasurun fil anval. Beşu iyi kya malın andar. Ak kispet kasrat çanduk mamla. Yani dünyasımız, akmana megaç mal çatasın, be akmana megaç mal, yuhay doğar lajmız, pat kya uşayınız? Öt yuhay şişi mal iş doğar vikyanız çi, ayt rudna temiz insanız haram zeri sahabı kamağın ki halal zeri sahabı kamağın. Aşı agar bu pan bi uut satan şu satan kat ki, payişun insanız. Yani vikyanız şu uut gümüt gafil insan, ki vatakasurun fil anval, yus malın andar kasrat şu, kasratuk mamla çi, Val avlad be avladın mı sana insan kasrat? Halaki ezgiz dünyasının tüyü dikiyin. Aşın mı sana luk zâda avlad? Aşın mı luk bazı zıyı. Hamdu hamare do thamut yad kasın tayin na. Filas persons pers thamız kahan ya yad. Diyen gümün müşte. Tepan bas iş zıyı zıgay tız zıgasın asın bas makul yok. Yani vanım çi ki hal aşın iyi dikiyin. Magar vanım çi aytan muşun çi ki insan vesan he. Bas jatı kaşız asın. Malış kasrata kaşız asın. Allah Teala vana dünyevi zindagi şu iyi. Allah Teala bana iki şıkka masali gaysin. Yasa çi bir şihin pöt. Acabal kuffara nabatu. Yüzden pasand iman çi zemindarın emi kul. Yani iti kul kasan çi bir şey zemindarız kısan koş. Allah Teala bana tite pöt çi. Summa yahiju tempa çi pur zor rata. Yani iyi fasıl. Fatarahu musfarra. Pas tempa kya kasan çi zor ratna pata. Yeli çamkan çi fasıl. Tempa çan bu çansı zardan çi. Şi musfarra iş zard kasan. Acı rengi bedlan. İl haru diwa patya kasan at sabzaras. At bedlan reng. İkasan lüdur. Summa yakunu hutama tempat banayi çur. Ne tempati gaz baki soru çur bana. O ikya darasal Allah Teala banayi şiye zemindar aspet khoş kasan kul khaytya. Magar patya şu kasan. Patil puri javani mazi kul yuva.
مگر تمہ پتہ کیا گسان تمہ پتہ وچھان پتہ زردار پھیران تمہ پتہ بنان یہ سیود گاس تروش مے چور بنان اللہ تعالیٰ ونان یس چھ تمہ کی پٹھ یہ دنیاوی زندگی اللہ تعالیٰ ونان وفی الآخرت عذاب شدید و مغفرت من اللہ ولدوان اللہ تعالیٰ ونان بے آخرتس مز کیا چھو آخرت مز چھو سخت عذاب بے اللہ تعالیٰ سن طرف مغفرت بے رضا من یعنی زو چیز یا لگ عذاب انسانس آخرتس مز نت کرس اللہ تعالیٰ مغفرت بے گس رس گو ون غرض اتن انسانس چنن یہ آیا آخرت مز سخت عذاب لگیا کن مغفرت کر اللہ تعالیٰ بے گس رس انسانس وچھن بہ کیا کر نت چھ دنیاوی زندگی یعنی امہ مطلب گو انسانس آسان لکچار پچھس یوان بے جوانی پچھس بجر پچھس موت پتہ تمہ پتہ کیا چھ پتہ اللہ تعالیٰ ونان ویتن وما الحیات الدنیا الا متاع الغرور بے دنیاوی زندگی چھن مگر سوائے شی یہ کیا شی یہ چھ دوکھک سامان یس گر انسان اتنا غرور یعنی یہ امس دوکھک سامان یہ دوکھس مز انسانس پاوان مگر اللہ تعالیٰ ون ستی اتن کت یتن اللہ تعالیٰ ونان دنیاوی زندگی تتن ست ست آخرت زندگی ونان اللہ تعالیٰ ونان سابقو الی مغفرت من ربکم سبقت نیو پنس رب سند طرف مغفرتس کن و جنت بے نیو سبقت دوریو جنتس کن اردہا کا ارد سما والارض یمک لپیٹ چھ یمک چوڑائی چھ اسمان ہن چوڑائی ہن پٹ وال ارد بے بے یوزن یعنی اس زمین ہن چوڑائی چھ یعنی واریہ جنت وسیع چھ تت کن پکو او عدت للذین آمنوا باللہ تیار چھ آمد کرنے یہ جنت تمن ہن خطر یمو ایمان اللہ تعالیٰ پہ و رسول بے تسندین پیغمبرن پہ اللہ تعالیٰ ونان اس جنت حاصل گسن اس ایمان انسانس آسن چھ اللہ تعالیٰ ونان ذالک فضل اللہ یہ اللہ تعالیٰ سن فضل یؤتیہ من یشاء سو چھ دیوان تس یس یژھان چھ واللہ ذو الفضل العظیم بے اللہ تعالیٰ چھ عظیم فضل و گو امن بس وچھان چھ من آیاتن مز تران اس فکر اتن کہ یمو آیاتو سو چھ تران اتھے اتھے چھ آیات چھ واریہ مگر یمو آیاتو سو چھ تران اس فکر واقعی کہ دنیاوی زندگی ہنز حقیقت کیا چھ تتھ متعلق ون اللہ تعالیٰ نتن بل تؤثرون الحیات الدنیا بلکہ تو چھو دیوان ترجیح دنیاوی زندگی والآخرت خیر و ابقی حالانکہ آخرت چھو بہتر بے چھو باقی روزن واجن اللہ تعالیٰ ونان اس کت چھ ان ھذا لفی الصحف الاولی بے شک یہ چھ گۄڈنکن صحیفن مز یعنی پتھ کن صحیف نازل گئی صحیف گئی تم کتاب مز کی اللہ تعالیٰ سن طرف واحد اس تو اللہ تعالیٰ ونان دپان بے شک یہ سا اس یعنی یہ چیز اس وننا آمد کت یم گۄڈنک صحیف اس کم صحیف صحف ابراہیم و موسیٰ ابراہیم بے موسیٰ علیہ السلام تو امن ہند کیا امن ہندن صحیفن مز گو تران چھ یہ کت فکر امہ پتہ ییمہ سات وچھان چھ اس وچھان آمت حدیث اندر یتھ پٹھ مسلمس اندر چھ آمت اس وچھان مسلمس اندر چھ 1815 نمبر حدیث تتھ مز وچھان اس مسلمس اندر 1815 نمبر حدیث تتن دس رسول اللہ صلی اللہ علیہ وسلم دچک مثال فرمو کی کا قال رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمو واللہ اللہ تعالی سن قسم یعنی قسم ہیت ونو مد دنیا فی الاخرہ چھن دنیا اخرت کس مقابلس من الا مگر مثل ما یجعل احدکم اصبعہ ہاذہ و اشار یحیی بسبابہ یعنی فرمو رسول اللہ صلی اللہ علیہ وسلم اتن چھن دنیا اخرت کس مقابلس من سوائے تتھے ہو یت پہ تہ مز کھائے پن انگج یعنی اس شہادت انگج پھل یم یہ ترائی بڑس یعنی سمندرس مز تھائی انگج پھل ین ضر بیما ترجی او بس یہ وچن یہ انگج کیا ہیت یہ یعنی غرض کہ یہ انگج ات کتہ سرہ لار گو تران فکر ام سکت کہ اس سرہ پیونت ات انگج لار ات سرہس کیا سمندرس مقابل کھانا وقت اتھے پہ یہ دنیا ات چھ اخرت کس مقابلس مز کھانا وقت کی اتھے پہ وچان مسلمس اندر حدیث 1732 نمبر حدیث مسلمس اندر وچان 1732 نمبر حدیث تر مز تچان یعنی اتن وچان رسول اللہ صلی اللہ علیہ وسلم فرمو ان دنیا حلوت خزیرہ بے شک دنیا میوٹ سبز میوٹ ام کن اگر کھمون دنیاوی نعمت دنیاوی ام چیز کرو حاصل ات قدرتی میچ خزیرہ سرسبز یعنی وچنک اعتبار مزہ لگان اچھن وچت و ان اللہ مستخلفکم فیہا بے شک اللہ تعالیٰ چھو ات مز تہ خلیف بناون وول یعنی تہ دیو سہ دنیا مگر ف
فَيَنْزُرُ كَيْفَ تَعْمَلُونَ پس اللہ تعالیٰ وچھ تُو کِتھ پٲٹھۍ کٔرِو عمل پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم فَتَّقُوا الدُّنْيَا پس بچو دنیا نِش وَتَّقُوا النِّسَا بیٚیہِ بچو زَنیو نِش مُراد چھِ دُنیِکیو فِتنو نِش بچو یِم دُنیاہَس اَنٛدر فِتنہٕ چھِ یعنی یہِ دُنیا یی اِنسانَس فِتنہٕ بٔنِتھ اَمہِ نِش بچو بیٚیہِ بچو زَنیو نِش مُراد چھِ کہِ زَنٮ۪ن ہٕنٛدۍ یِم فِتنہٕ چھِ تِمو نِش بچو کیٛازِ باجے چھِ اِنسان کَران یہِ مَرٕد بَچنٕچ کوٗشِش زٔنۍ چھِس پھَساوان بیٚیہِ تَران فِکرِ یہِ چھِ زٔنۍ أمِس چھِ تَگان یہِ لاگُن نیٛاے بیٚیہِ تَگان أمِس لاگُن تَتھ کیٛاہ وَنان چھِ مام چٲلی وَنان اَتھ کٲشِر پٲٹھۍ مام چٲلی بیٚیہِ ڈام لاگُن أمِس وٕچھ تہٕ معموٗلی گٔژھۍتَن کہِ ترٛیش پھِر ژور مَرٕد بِچور دَپان یا روزہا بہٕ گَرَس منٛز نہٕ روزٕ پریشانی ہا وَنُن چھُ کَتھ یہِ کہِ یہِ چھُ خطرناک آسان یہِ ڈام لاگُن اَتٮ۪ن گژھِ بَڑٕ ہٮ۪س تھاوُن یہِ ما چھِ تیُتھ کانٛہہ چیٖزا حُکما وَنان ییٚمہِ سۭتۍ زَن نفرمٲنی گژھِ ییٚمہِ سۭتۍ اِنسان دُنیٲوی زِندگی ترجیح دی تہٕ ٲخرت مٔشِتھ گژھِ پَتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم اَتٮ۪ن یہِ زَنٮ۪ن ہُنٛد فِتنَس مُتعلِق فَإِنَّ أَوَّلَ فِتْنَةِ بَنِی إِسْرَائِيلَ كَانَتْ فِي النِّسَاء پَس بے شک یُس زَن گۄڈنِچ آزمٲیِش بَنِی إِسْرَائِيلَس منٛز فِتنہٕ اوس سُہ ہسا اوس زَنٮ۪ن ہِنٛدِس بارَس منٛز یعنی زَنٮ۪ن ہُنٛد فِتنہٕ ووت گوٚو وَنُن چھُ کہِ اللہ تعالیٰ یُس دُنیا دِوان چھِ یہِ چھُ وٕچھان اللہ تعالیٰ وٕچھ کیٛاہ کَرو أسۍ اَمہِ پَتہٕ وٕچھان أسۍ مُسلِمَس منٛز 2356 نمبر حدیٖث أسۍ چھِ مُسلِمَس منٛز وٕچھان 2356 نمبر حدیٖث اَتھ منٛز تہِ وٕچھان چھِ أسۍ یہِ کَتھ کہِ اَتھ منٛز فرمو رسول اللہ صلی اللہ علیہ وسلم فرموکھ اَتھ دُنیا سِجن المؤمن دُنیا یُس چھُ یہِ ہسا چھُ مومنہٕ سُنٛد قٲد خان وَ جنت الکافر کٲفر سُنٛد جنت گوٚو اگر دُنیا چھِ مومنہٕ سُنٛد قٲد خان تیٚلہِ چھُنا قٲد خانَس منٛز وٕچھُن تَتہِ منٛز واتی سختی اَتہِ چھِ اِنسانَس روزُن بٔچ بٔچ اَتہِ میلَن نہٕ تِم فیسَلٹی تِم تَماش کینٛہہ تِم یِم اِنسان ویٚژھِ ہے بَس مَزٕ یی ہے اَتھ فرمووُکھ دُنیا یُس چھُ یہِ چھُ مومنہٕ سُنٛد قٲد خان یعنی مومنَس گژھِ باسُن اگر مومنَس قٲد خان باسہِ دُنیا واقعی کیٛاہ تھان چھِ أمِس خٲر واریاہ اور یِتھَے پٲٹھۍ وٕچھان چھِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یُس زَن بُخاری چھِ بُخارِس اَنٛدَر چھِ وٕچھان أسۍ 2513 نمبر حدیٖث تَتھ منٛز وٕچھان چھِ أسۍ کہِ رسول اللہ صلی اللہ علیہ وسلم حالات کِتھ پٲٹھۍ ٲسۍ آسان سُہ چھِ تَران یِتھ پٲٹھۍ فِکرِ ییٚمہِ ساتہٕ عمر رضی اللہ عنہ رسول اللہ صلی اللہ علیہ وسلم نِش ژاو پَتہٕ وَنان عمر رضی اللہ عنہ یہِ حال کہِ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ وَ اِنَّهُ لَعَلَى حَسِیرٍ بے شک رسول اللہ صلی اللہ علیہ وسلم ٲسۍ أکِس ٹاٹھَس پٮ۪ٹھ یعنی ٹاٹھَس پٮ۪ٹھ ٲسۍ مَا بَیْنَهُ وَ بَیْنَ شَیْءٍ ٹاٹھَس تہٕ بیٚیہِ رسول